درمِترِنۍ، شُتٕرگنٕنۍ، مِتھرِنۍ، اَتھ منٛز ٲسۍ لُکھ زیادٕ دوران، اَتھ منٛز ٲس فایٹ زیادٕ آسان۔ مےٚ چھِنہٕ ترٛٮ۪ن رٮ۪تَن آمٕژ وٲری وٕچھنَس فِلم، یُس اوس رَش تَتھ۔ شاہنواز صٲب، بہٕ وَنَے ژےٚ اَکھ جوک اَکھ۔ مجھے، میں ون۔ نہیں، جوک، جوک میں کہنا چاہتا ہوں۔ مجھے کیا انٹروڈکشن ہے، تو مجھے انٹروڈکشن کرنے کی ضرورت نہیں ہے۔ یہِ گوٚو جوٗنیر محموٗد۔ مےٚ دِژ نہٕ کَتھٕے کَتھ۔ یہِ گژھِ آسٕنۍ دَرد بٔری کہانی۔ کاپی اَکھ۔ تَتھ ٲس تمام ہیٖروَن فوٹو تھٲومٕتۍ لٲگِتھ۔ تِمن ٲسۍ وَنان، یِم ہسا گٔے ہِپی۔ ہے، کیسٹوا۔ یہِ ہیوٚتُکھ وَتہِ پَکان آٹوگرٛاف۔ ہے، یِژھ ایکٹنگ کَتہِ حظ کَرِ بامبے ہُنٛد؟ یَتھ ہُتہِ ٲس مےٚ شیپ، وی شیپ بَنیمٕژ باڈی ہِنٛز۔ آ، برابر ہیٖرانی ہِنٛدۍ پٲٹھۍ ٲسۍ۔ ییٚتہِ اوس کٲشُر واریاہ شوقیٖن۔ مےٚ چھُ یقیٖن کہِ وُنیُک تام تہِ ہیوٚک نہٕ میون گیپ پوٗرٕ کٔرِتھ کانٛہہ۔ Camera, action. تیرا کیا ہوگا کالیا؟ اکھ گرٕ اوس آسان کُنہِ جایہِ گامَس منٛز، پنچایت گرٕ۔ پوٗرٕ گام اوس گژھان جمع تَتھ، کَتھ؟ تَتھ جایہِ اوس گژھان پوٗرٕ گام جمع۔ پَتہٕ ٲسۍ ٹی وی ترٛاوان، ییٚتہِ لَگہِ مےٚ فِلم۔ فِلم ٲس چَلان 3 گٲنٛٹَن جناب عٲلی۔ بَچہِ، بُڈٕ، بٕجہِ، جوان، جو بھی ہوتے تھے، سب دیکھتے تھے۔ میرا گاؤں میرا دیش ٲس فِلم دھرمیندرٕنۍ۔ مےٚ چھِنہٕ 3 رٮ۪تَن آمٕژ وٲری وٕچھنَس فِلم، یُس اوس رَش تَتھ۔ بلیک تہِ ٲس نہٕ بَنان ٹِکٹ۔ اچھا۔ بَڑٕ مُشکِل اوس گژھان کہِ ٹِکٹ بَنہِ۔ ٹِکٹ کۭتِس ٲس بلیک گژھان؟ یہِ اوس گژھان بَڑٕ ہیوی کاسٹ، 100، 150، 200 تہِ ٲسۍ، 300 تہِ گٔے۔ شیراز سینما۔ کیٛازِ کہِ ٹِکٹٕے ٲس نہٕ بَنان۔ پَتہٕ اوس مجبوٗر گژھان اِنسان ٹِکٹ ہٮ۪نہٕ خٲطرٕ، ہے وَلہٕ دیُن، کۭتِس چھے دیُن وَلہٕ۔ اچھا، یُس بٕتھِ کَنیُک ایریا چھُ سینمُک، تَتھ ٲسیا تھٲڈ وَنان؟ تھٲڈ اوس اَتھ۔ بٕتھِ کَنی۔ مےٚ بوٗز کہِ ییٚلہِ لُکَن پَسنٛد اوس یِوان، تِم ٲسۍ پھُٹووٹ چھَکان۔ تۄہہِ چھُو وٕچھمُت سُہ پانہٕ؟ کیٛاہ ٲسۍ پانٛژھ پونٛسہٕ، کیٛاہ ٲسۍ چھَکان پھُٹووٹ؟ کَتھ پٮ۪ٹھ ٲسۍ لَگان؟ پَردَس۔ پَردَس ٲسۍ چھَکان۔ کَتھ پٮ۪ٹھ؟ رِکاڈَس پٮ۪ٹھ، مُشَن پٮ۪ٹھ، کَتھ پٮ۪ٹھ؟ یہِ اوس فایٹہِ پٮ۪ٹھ۔ اچھا۔ فایٹہِ پٮ۪ٹھ، مُشَن پٮ۪ٹھ یا مطلب کہِ ڈایلاگَس پٮ۪ٹھ۔ ڈایلاگَس پٮ۪ٹھ ٲسۍ چھَکان أسۍ زیادٕ۔ اچھا، تۄہہِ چھُو چھٔکمٕتۍ زانٛہہ؟ زیادٕ چھِ نہ، مےٚ چھوٚک نہٕ کینٛہہ۔ اچھا، یُس چھَکان اوس، سُہ اوس اَنان سۭتۍ؟ ہاں، زیادٕ اوس راج کُمار نہِ فِلمہِ منٛز یہِ گژھان۔ اے راجا، اے راج ترٛاوان، یہِ گوٚو راج گوٚو ترٛاوان وول۔ اچھا، کَتھٕ کیٛاہ ٲس گژھان ییٚلہِ سینماہَس منٛز تُہۍ ٲسِو؟ پَتہٕ ٲسۍ نا مطلب، ہے، اَتہِ اوس وِلَن پٔتھۍ کِنۍ شرٛاکھ ہٮ۪تھ یِوان یا کانٛہہ، یِتھ پٲٹھۍ۔ ہے ترٛاو ژٕ، ہے ترٛاو ژٕ، ہے، ہے ترٛاو ژٕ، ہے أمِس، ہے پوٚت کُن دیُن، ہے یَتھ ترٛٲوِ شرٛاکھ، ہے ترٛٲوِ۔ یہِ اوس نہٕ امتیازٕے لُکَن روزان، ہے یہِ چھِ فِلم، یہِ کانٛہہ سُہ نہٕ، یہِ چھِ ایکٹِنٛگ کران۔ ٹھیٖک۔ یہِ اوس باسان اوس، لُکَن اوس باسان، یہِ چھِ ریئلٹی۔ ٹھیٖک۔ ترٛیٚیہِ ریٚتۍ وٕچھ مےٚ پَتہٕ سُہ فِلم، لۄکُٹ اوسُس بہٕ۔ میرا گاؤں میرا، تَتھ منٛز اوس وِنود کھنہ وِلَن۔ جبر سنگھ اوس تٔمِس ناو۔ سُہ اوس زبردست فِلم، گُرٮ۪ن پٮ۪ٹھ ٲس سُہ فِلم۔ تِژھ فِلم چھِنہٕ مےٚ وٕچھمٕژ۔ شعلے آیہِ تَمہِ پَتہٕ۔ گۄڈٕنٮ۪تھ آیہِ میرا گاؤں میرا دیش۔ سُہ اوس بہتریٖن فِلم۔ یہِ اوس مطلب اکھ انٹرٹینمنٹ یہِ، جناب عٲلی، ماحول بنان۔ انسانس سینما گرس منٛز گژھُن، پتہٕ تتھ 3 گٲنٛٹہٕ دِنۍ۔ أڑۍ ٲسۍ فیملی، بٔڑۍ بٔڑۍ لوٗکھ ٲسۍ فیملی ہٮ۪تھ گژھان۔ اکھ دۄہ، مطلب، یہِ اوس پکنک پوینٹ اکھ بنان۔ ہاں؟ یا فلٲنۍ دۄہ ہسا گژھو فلٲنۍ فِلم وٕچھنہِ۔ خیالوں میں، خیالوں میں۔ براڈوے سینما سۭتۍ پیوٚو ییٚتہِ اثر اَسہِ یَتھ سوسایٹی پٮ۪ٹھ، کشمیٖری سوسایٹی پٮ۪ٹھ۔ گۄڈٕنِکۍ لَٹہِ چھِ مےٚ وٕچھمٕژ پینلِنٛگ أتھۍ۔ اَمہِ چہِ پینلِنٛگ پھٲلے پھٲلے وارٕ وارٕ، وٕنکیٚس چھِ سٲرسٕے سوسایٹی منٛز پینلِنٛگ کران لُکھ۔ یہِ بَنیو اَکھ فیشن اَکھ۔ کٲشِر سوسایٹی پٮ۪ٹھ پیوٚو اَمیُک واریاہ اثر۔ یہِ چھُ محمد امیٖن شیخ چھُ أمِس اصلی ناو، مگر یی نہٕ محمد امیٖن شیخ اگر أسۍ وَنو یا کٲنٛسہِ تہِ وَنو، لال چوک چھُ تام، سُہ راوِ، دَپہِ، ہے، یہِ کُس آسہِ کانٛہہ بِچار۔ تٔمِس چھُ ضروٗری وَنُن، ہے، امیٖن دھرمیندر۔ اچھا۔ ییٚلہِ أسۍ شوٗٹِنٛگ چھِ گژھان یا کُنہِ جایہِ، ہے، امیٖن دھرمیندر چھا بُک یا اَہن سا چھُ سا، تَتہِ چھِنہٕ محمد امیٖن أسۍ وَنان کِہیٖنۍ، کیٛازِ أمِس اوس یہِ نِک نیم۔ کانٛہہ ایکٹر اوس آسان، فِلم ایکٹر، یعنی کہِ جیٖوَن اوس، بہتریٖن اداکار اوس۔ تٔمِس چھِ أسۍ، کانٛہہ اگر نفرا اوس کشمیٖرَس منٛز تیُتھ نفرا آسان، تٔمۍ سٕنٛدۍ پٲٹھۍ، کیٛازِ سُہ اوس رول تِم کران، نَتہٕ اوس سُہ شریٖف نفر۔ سُہ اوس رول کران زبردست، وِلن رول۔ تہٕ پَتہٕ ٲسۍ دَپان، ہے، یہِ ہسا چھُ جیٖوَن، جیٖوَن کون۔ تۄہہِ کِتھ پٲٹھۍ پیوٚو امیٖن دھرمیندر ناو؟ ایکچولی چھِ کَتھ یہِ کہِ بہٕ اوسُس سپورٹس مین اَکھ، کٔشیٖر کا مانا ہوا سپورٹس مین تھا رہ چکا ہوں۔ تو اَتھ سپورٹس مینَس منٛز درمیان اوس مےٚ مطلب کہِ کُنہِ جایہِ تہِ آسہِ ہا کینٛہہ پنٛگہٕ، کینٛہہ آسہِ ہا، مےٚ ٲسۍ ناد دِوان، "أمیٖن، ہمارے ساتھ آ جاؤ، ہم مدد کرو۔" ہُہ تہِ اوسُس بہٕ باڈی بِلڈر، ہُہ تہِ اوس مےٚ باڈی تہِ واریاہ ڈِوَلَپ گٔمٕژ، بایسٮ۪پ، ٹرٛایسٮ۪پ، ٹرٛپی، شولڈَر، تھاے، بیک، مطلب، مےٚ اوس سُہ، مطلب کہِ مےٚ چھُ یقیٖن کہِ وٕنیُک تام تہِ ہیوٚک نہٕ میون گیپ پوٗرٕ کٔرِتھ کانٛہہ، یۄس مےٚ باڈی ٲس۔ ویری ڈِوَلَپ میری باڈی تھی۔ اگر کانٛہہ جان ہیٚلدی اوس، صحت مند اوس، سُہ اوس دَپان، "ہے، یہِ ہسا گوٚو دھرمیندر۔" وۄنۍ زَن اوس آسان کانٛہہ خاندانَس منٛز، کُنہِ جایہِ اوس آسان خاندَر، ہہ؟ پَتہٕ ٲسۍ شُرۍ شُرۍ سَمان۔ پَتہٕ اوس اَتہِ روب کَران کانٛہہ، "ہے، وازوانَس کُن ما گٔژھِو، ہُہ کُن ما، ہے، وازَن کُن ما گٔژھِو۔" پَتہٕ ٲسۍ شُرۍ شُرۍ کَران کَتھ، "ہے، یہِ چھُ مےٚ گۄمبو، ہے۔" کانٛہہ اوس آسان یِہوٚے خطرناک، یہِ وِلڈٕ نفر، تٔمِس ٲسۍ وَنان شکتی کپوٗر۔ وۄنۍ اگر کُنہِ جایہِ تہِ کینٛہہ لڑٲے جھگڑٕ آسہِ ہا، وۄنۍ پکان کالج لڑکہٕ یا باقٕے لڑکہٕ پکان، دپان ٲسۍ، "ہے، یہِ آسہِ أمیٖن دھرمیندر۔" ہے، مےٚ گمبو وا اَتہِ؟ پتہٕ ٲسۍ أسۍ دِوان ژوٗرِ ژوٗرِ نظر، ہے، چھا مےٚ گمبو؟ ہے، نہ۔ اَتہِ اوس کانٛہہ زیُٹھ سمکھان، ہے، تُہۍ کٔمِس چھِو وَنان یہِ؟ ہے، کٲنٛسی نہٕ کٲنٛسی، یہِ چھُ لڑکہٕ اکھ۔ تٔمِس تہِ ٲسۍ نہٕ أسۍ وَنان، ہے، یہِ چھِ أسۍ وَنان ہُمِس زِٹھِس بِچارَس، تٔمۍ دیُت نہٕ اَسہِ لوکُن تہٕ ایسے ایسے، مطلب، یِم رَژھا ٲس ییٚتہِ جناب علی اکثر بیشتر۔ کانٛہہ آسہِ ہا سُہ بگوڑٕ اِنسان، ہے، کیسٹ وا آو۔ انٹروڈکشن ہے کہ مجھے انٹروڈکشن کرنے کی ضرورت نہیں ہے کہ میری پہچان آلریڈی بنی ہوئی ہے۔ تو تُہۍ ٲسوا لاگان دھرمیندر سٕنٛدۍ پٲٹھی پَلو یُس تِم فِلمَن منٛز؟ نقل اوس نہٕ کران، مطلب، مےٚ اوس باڈی سٹرکچرٕے تیُتھُے۔ بہٕ اوسُس ہاف سلیٖو لاگان، ٹایٹ پَلو لاگان، پینٹ لاگان، مطلب کہِ ہُتہِ ٲس مےٚ باڈی۔ اگر بہٕ کانٛہہ معموٗلی پَلو تہِ اوسُس لاگان، سُہ اوس پھٔٹِتھ نیران۔ کانٛہہ آسہِ ہا زیادٕ جوک کوٚرمُت، ہے، اسرانی ہا چھُے۔ ہے، بیٛاکھ، ہے، محموٗد ہا، ہے، یہِ گوٚو جوٗنیر محموٗد۔ کیٛازِ ہُتہِ ٲس مےٚ شیپ، وی شیپ بَنیمٕژ باڈی ہٕنٛز۔ مطلب، میری باڈی ہٕنٛز شیپ ٲس یہِ، یہِ اوس مےٚ 28 کمر، یہِ اوس مےٚ تھاے۔ ییٚتہِ ٲسۍ جوکر زٕ ترٛےٚ زبردست فِلم انڈسٹری منٛز۔ اکھ اوس دُمل۔ اگر دُمل اوس واریاہ، سُہ اوس بلکی پہن۔ اگر کانٛہہ اوس تیُتھ نفر آسان، تٔمِس ٲسۍ وَنان، "یہِ ہسا گوٚو دُمل، یہِ ہسا گوٚو دُمل۔" اوس یِوان کمپٹِشن لٔڑِتھ نیٚبرٕ حیدرآباد، کلکتہٕ پٮ۪ٹھٕ۔ أنٛدۍ أنٛدۍ ٲسۍ لُکھ جمع گژھان، "یار، یہ کہاں کا ہے؟ یہ ایران کا ہے، افغانستان کا ہے، کہاں کا ہے یہ؟" مےٚ اوس کٔرلی مَس تہِ، مےٚ اوس پَتہٕ میٲنۍ شیپٕے ٲس بدل۔ یِتھَے پٲٹھۍ اوس اِسرانی۔ کانٛہہ اوس اِسرانی پٲٹھۍ حرکت منٛز سکنات کران، تٔمِس ٲسۍ وَنان، "یہِ ہسا چھُ اِسرانی۔" بہٕ اوسُس نہٕ پرٛزناونہٕ یِوان کٔشیٖرِ ہُنٛد کِہیٖنۍ۔ ٹھیٖک، ٹھیٖک۔ کانٛہہ اوس آسان نَمَن سۭتۍ گِنٛدان ہُہ یہِ، تٔمِس ٲسۍ وَنان، "یہِ ہسا چھُ دلیپ کُمار۔" تہٕ مےٚ ہیوٚتُکھ وَتہِ پَکان آٹوگرٛاف۔ یہ اتنا سناٹا کیوں ہے بھائی؟ ماجہِ اوس آسان تھوٚمُت بَتہٕ کُنہِ جایہِ کَمرَسٕے منٛز۔ جناب علی ٲسۍ کھٮ۪وان بَتہٕ پھوٚل ژوٗرِ ژوٗرِ، مٲلۍ ٲسۍ ژھۄپہٕ کٔرِتھٕے، یہِ ٲسۍ شۄنٛگان۔ پَگاہ ٲسۍ وۄتھان، پَگاہ اوس آسان ہفتَس ڈِسکَس جناب علی اَسہِ شُرٮ۪ن شُرٮ۪ن صرف سۄے فِلم۔ بہٕ اوسُس وٕچھان زیادٕ نایٹ شو۔ کَتہِ؟ پلیڈیم ییٚتہِ گوٚو۔ کیٛازِ کہِ نایٹ شو منٛز اوس آسان رَش کَم پَہَم۔ بیٚیہِ اوس نہٕ گَرِ تہِ آسان کانٛہہ کَزَن وَزَن سۭتۍ، تِم اوس نہٕ گژھان کینٛہہ۔ تَتھ منٛز ٲس رَش تہِ کَم، بیٚیہِ اوس ٹِکٹہِ گژھان تھوڑا فرق پَہَن، بیٚیہِ اوس آرام سان اِنسان وٕچھان۔ شامَن اوس نہٕ تیوٗت رَش آسان کِہیٖنۍ۔ اینڈٕچ فِلم کۄس چھو وٕچھمٕژ؟ اینڈٕچ فِلم چھِ مےٚ وٕچھمٕژ، مےٚ باسان، شعلے ما ٲس مےٚ وٕچھمٕژ شاید۔ کون کمبخت ہے جو برداشت کرنے کے لیے پیتا ہے؟ دگ سیٖریل چھُ مےٚ کوٚرمُت جناب علی، اَتھ منٛز چھُ مےٚ رول، بہٕ بُلوونَس پرٛوڈیوٗسَرَن عبدالرشیٖد صٲبَن۔ دوٚپُن ہے، ژےٚ چھُے یَتھ منٛز أمۍ سُنٛد رول۔ دوٚپمَس، اَہَن حظ، مےٚ کیٛازِ چھِ گاگل لاگٕنۍ؟ دوٚپُن ہے، ژےٚ چھُے نا أمۍ سُنٛد کیریکٹر کَرُن، ژےٚ چھُے اَوَے گاگل لاگٕنۍ۔ مےٚ دوٚپمَس ہے، بہٕ نہ حظ کَرٕ نہٕ رشیٖد صٲب کِہیٖنۍ۔ دوٚپُن کیٛازِ؟ دوٚپمَس ہے، مےٚ حظ چھُ وٕچھمُت بیراگَس منٛز دلیپ کُمار اوٚن تہِ، بہٕ کَرا تَتھ منٛز، چھا مےٚ اِجازت، بہٕ ہٮ۪کا تِتھ پٲٹھۍ کٔرِتھ؟ دوٚپُن ہے، کَر، اگرے تَگہِ۔ دوٚپمَس اَدٕ حظ ٹھیٖک چھُ، تیٚلہِ کَرو تِتھَے پٲٹھۍ۔ پَتہٕ ییٚلہِ مےٚ دگ سیٖریل کوٚر نا سٹارٹ، یِم لال، یِم کرٛہِنۍ لال، یِم ٲسۍ کھالٕنۍ سٲری ہیوٚر، بہٕ اوسُس وایِٹ۔ اَکھ شاٹ اوسُس بہٕ دِوان، 10 مِنٹَن اوسُس بہٕ تھَکھ کَڑان جناب علی پٔتھرٕ کَنہِ۔ بیٚیہِ اوس تَمہِ وقتہٕ مشہوٗر جانی واکر۔ جانی واکر سٕنٛز کَتھ ٲس بَڑٕ میٖٹھ لَگان اَسہِ۔ جناب علی، یِمو وٕچھوس بہٕ تہٕ یِمو دوٚپ، ہے، اَسہِ دِ حظ آٹوگرٛاف۔ مےٚ دوٚپمَس، ہے، مےٚ کَتھ چھُ آٹوگرٛاف دیُن؟ ہے، ژےٚ یۄس چھےٚ ایٚکٹِنٛگ تَگان۔ ہے، یِژھ ایٚکٹِنٛگ کَتہِ حظ کَرِ بامبے ہُنٛد؟ یِتھ پٲٹھۍ اگر کانٛہہ اوس نا کَتھ، تہٕ تٔمِس ٲسۍ وَنان جانی واکر۔ ییٚتہِ چھِ واریاہ وٕنکیٚس تہِ ناو وَنان جانی واکر۔ اَمی ناوٕ سۭتۍ یِوان سُہ پرٛزناونہٕ وٕنکیٚس تہِ۔ یہاں کشمیر کی بات میں کر رہا ہوں، ییٚتہِ ٲسۍ نہٕ ایٚکشن فِلمہٕ گۄڈٕنٮ۪تھ پسنٛد لُکن۔ مگر أمیٖن صٲب چھِ کران۔ ٹھٔہرِو، ٹھٔہرِو، بہٕ واتہٕ توٚتُے۔ ییٚتہِ گٔژھ آسٕنۍ درد بری کہانی۔ اچھا۔ آو حظ سمجھ؟ ہاں؟ درد بری کہانی مطلب گوٚو، مطلب یَتھ منٛز سُہ آسہِ ہا سُہ دلیپ کُمار یِتھ پٲٹھۍ اوس بناوان۔ آ، جناب۔ پَتہٕ آو اَکھ ماحول، اَکھ وقت۔ امیتابھ بچنُن دور۔ پَتہٕ آو امیتابھُن دور، پَتہٕ آو ایکشن اَمہِ پَتہٕ۔ یُس یہِ ایکشن فِلم چھُ، اَتھ ٲسۍ لُکھ زیادٕ پسنٛد کران۔ کیٛازِ؟ کٕم ہیٖرو ٲسۍ تَمہِ وِزِ ایکشن ہیٖرو؟ دھرمیندر اوس، یہِ حظ یہِ کیٛاہ اوس وَنان، مِتھن اوس، بیٚیہِ کینٛہہ بٔڑۍ بٔڑۍ ایکٹر۔ شترگن سِنہا اوس۔ شترگن سِنہا اوس، یِم ٲسۍ، یِم ٲسۍ ایکشن فِلم زیادٕ کران۔ وِنود کھنہ۔ وِنود کھنہ، کیٛازِ لُکھ ٲسۍ وٕچھان، لُکھ ٲسۍ بوزان کہِ دھرمیندرن فِلم آیہِ۔ تِم ٲسۍ یکدم دوران، ہے، یہِ ہا چھِ، اَتھ منٛز فایٹ۔ تُہۍ کۭتیاہ فین ٲسِو دھرمیندرٕنۍ؟ زبردست۔ بہٕ اوسُس تٔمۍ سٕنٛدۍ فِلم ترٛاوان کینٛہہ۔ تہِ وَنَے بہٕ ژےٚ، مےٚ اوس فِلم چھوڑتے نہیں تہٕ چاہے کچھ بھی ہوتا، بہٕ اوسُس تٔمۍ سٕنٛدۍ فِلم ترٛاوان کینٛہہ۔ شاہنواز صٲب، بہٕ وَنَے ژےٚ اَکھ جوک اَکھ۔ میں جوک جوک میں کہنا چاہتا ہوں۔ ایک دن شوٹنگ تھی یہاں پر، کہاں پر، شالیمار گارڈن میں۔ ہاں، دو دلوں کی داستان، سنجے دت، پدمینا۔ پدمینا کولاپوری تھی، سنجے دت، شوٹنگ چل رہی ہے گانے کی۔ ریکارڈ چھِ حظ؟ جناب عالی، بہٕ حظ گوس گرِ، مےٚ چھَنہٕ چپنی۔ چپٕنۍ چھِ کَتہِ تامَتھ اورٕ یورٕ۔ جناب عالی، بہٕ ووتُس دوران دوران، مےٚ نیوٗ بیٚیِس ہمساے گرس منٛز ژاس بہٕ، تَتہِ نِیَم تٔمِس تام سُہ چپٕنۍ۔ مےٚ روٗد نہٕ یہِ امتیاز ہے کیٛاہ سا شوٗٹِنٛگ چھِ۔ ٹھیٖک۔ ایکشن فلمن منٛز اوس زیادٕ اٹریکٹِو لُکھ، زیادٕ اٹینٹِو گژھان، کیٛازِ اَتھ حظ چھُ فایٹ۔ دھرمیندرٕنۍ، شترگنٕنۍ، مِتھنٕنۍ، اَتھ منٛز ٲسۍ لُکھ زیادٕ دوران، اَتھ منٛز ٲس فایٹ زیادٕ آسان۔ ییٚتہِ چھُ پیلیڈیم سینما۔ پیلیڈیم سینماہَس ٲسۍ نیٚبٕرۍ کِنۍ تِم چِپٕس لٲگِتھ، تِم ٲسۍ کیٛاہ سا، تِم ٹٲلہٕ کھنٛجہِ آسہٕ پھٕٹرٲومٕتۍ، پَتہٕ سُہ اوس بَڑٕ شودار۔ تہٕ وٕنکیٚس چھِ أسۍ وٕچھان، پَتہٕ کٔر ساروی ییٚتہِ کِچنَن لٲگِکھ یِمَے ٹٲل۔ بہٕ اوسُس وَنان اَکھ کَتھ، بہٕ اوسُس مٔنٛزۍ گژھان نِشاط شالمور، اَتہِ اوس محفِل اَکھ آسان لٔجمٕژ۔ بہٕ تہِ اوسُس گژھان، بہٕ اوسُس وَنان، تَلہ بہٕ وٕچھِ کیٛاہ۔ اَتہِ اوس نفرا تہِ میٛٲنۍ پٲٹھۍ، ییٚمہِ سۭتۍ بہٕ بِہِتھ، سُہ اوس ریکارڈ گٮ۪وان راجیش کھنہ۔ تہٕ مگر آواز ٲس نہٕ بِلکُل۔ ییٚتہِ اوس اَکھ موتا اَکھ آسان پلیڈیَمَس نِش، تٔمِس ٲس بِلکُل محمد رفیٖقٕنۍ آواز۔ سُہ اوس بِلکُل تِتھَے کٔنۍ گٮ۪وان۔ بہٕ اوسُس باغَن واغَن منٛز زیادٕ پھیران، بہٕ اوسُس وٕچھان یِم محفِلہٕ لٔجمٕژ، یہِ ہُہ دِوان، اَتہِ ٲسۍ ریکارڈ گٮ۪وان رفیٖقٕنۍ، اَکھ کُنہِ دۄہ آسان محمد رفیٖقٕنۍ۔ پَتہٕ مٔنٛزۍ آسان کِشور کُمارُن کانٛہہ گٮ۪وان ریکارڈ۔ أنٛدۍ أنٛدۍ أمِس سٲری گژھان، مگر آواز بِلکُل ایکچُوَل۔ کُنہِ جایہِ ٲسۍ بِہِتھ آسان نفر ژور یا پانٛژھ، اَکھ اوس دھرمیندرُن فین، بیٛاکھ اوس راجیش کھنُن فین، بیٛاکھ اوس امیتابھ بچن فین، بیٛاکھ اوس شترگن فین۔ اَتھ منٛز اوس پانہٕ ؤنۍ کلیش گژھان۔ زبردست، کانٛہہ اوس آسان شیدٲیی ہُنٛد سُہ دھرمیندرُن، کانٛہہ اوس آسان دلیپ کُمارُن، کانٛہہ اوس آسان دھرمیندرُن، کانٛہہ اوس آسان امیتابھ بچنُن۔ بڑٕ آکر ٲس لگان۔ ٹُک ٹَکُر اوس لگان، اَتھ پٮ۪ٹھ ٲس لڑایہِ پٮ۪ٹھ برٛانٛتھ واتان، یَتھ منٛز واریاہ خوٗن تہِ اوس گرم گژھان، مگر لڑٲے ٲس نہٕ کران کینٛہہ۔ مطلب، پَتہٕ اوس آسان یُتھ حِساب گژھان، پَتہٕ اوس بیٛاکھ نفر اَکھ یِوان، تہٕ یارٕ، تُہۍ چھِو کران یِمَن پٮ۪ٹھ لڑٲے، یِم چھِ بم یِمَن، تُہۍ چھِو ییٚتٮ۪ن، تُہۍ کیٛازِ پانہٕ ؤنۍ اَتھ پٮ۪ٹھ لڑٲے کران؟ ووٚن ما بَنو أسۍ تہِ دھرمیندر، أسۍ ما بَنو وۄنۍ یا یہِ راجیش کھنہ، أسۍ ما بَنو امیتابھ بچن، یا أسۍ ما بَنو شترگن؟ ہاں، ٹھیٖک چھُ، کُس کیٛاہ چھُ کران؟ کانٛہہ چھُ راجیش کھنہ فین، کانٛہہ چھُ دھرمیندرُن فین، کانٛہہ چھُ امیتابھ بچن فین، کانٛہہ چھُ شترگن فین، چھُ پننہِ جایہِ۔ مگر اَتھ پٮ۪ٹھ چھِنہٕ اَسہِ لڑٲے کَرٕنۍ، یِم نہٕ دِنۍ اَسہِ کِہیٖنۍ۔ لہذا کٔرِتھ کوٚر مےٚ ٹھنڈٕ سان کٲم، کٔر ٹھنڈٕ سان۔ پَتہٕ ٲسۍ ہُم تہِ تھوڑا نرم گژھان۔ اَمہِ سۭتۍ ٲس پانَس پَتہٕ ٹھیٖک۔ اچھا، ییٚلہِ عاشقی ٲس نا گژھان تُہنٛدِ زمانہٕ، پَتہٕ ٲسیا خط لیکھان یا یِتھَے پٲٹھۍ پَتہٕ پَتہٕ بٲتھ وَنان تِمَن پَتہٕ یا کینٛہہ، یا لونڈٕ ٲسۍ وَنان، کوٗر پَکہِ ہا تٔمِس ٲسۍ دور اوس سیوٚد سادٕ، أسۍ ٲسۍ ییٚلہِ کَرو تیٚلہِ ٲسۍ تِم تَمہِ وقتہٕ خط واتان، چِٹھۍ ٲسۍ لیکھان، باقٕے ہٮ۪کو نہٕ بیٚیہِ کٔرِتھ کانٛہہ حرکات و سکنات۔ خطن منٛز ٲسیا پَتہٕ بٲتھ لیکھان؟ آ، شٲعری ہِنٛز۔ مےٚ ٲس کاپی اکھ حظ تھٲومٕژ گرِ، کاپی اکھ۔ تَتھ اوس تمام ہیٖروَن فوٹو تھٲومٕتۍ لٲگِتھ۔ فِلمَن منٛز ٲسۍ ہاوان خط کِتھ پٲٹھۍ چھُ لیکھُن، یِتھَے پٲٹھۍ ٲسۍ تِم لیکھان أسۍ خط۔ أسۍ تہِ ٲسۍ یِتھَے پٲٹھۍ لیکھان۔ مےٚ چھُ بوٗزمُت خوٗنہٕ سۭتۍ تہِ ٲسۍ لیکھان۔ آ، تہٕ واریاہ ٲسۍ خوٗنہٕ سۭتۍ تہِ لیکھان۔ پَتہٕ اوسا سُہ کۄکرٕ سُنٛد خوٗن آسان کِنہٕ پَنُن؟ نہ، سُہ ہسا اوس یِمن لگ بگ مےٚ باسان جذبٲتۍ ٲسۍ آسان واریاہ تِم، تِم ٲسۍ پَنُن خوٗن تہِ کَڑان۔ تُل ٹھُکان یا کینٛہہ، سُہ زَن ٹھُکان، یہِ پَتہٕ اوس یِم سۭتۍ لیکھان، تَمی سۭتۍ لیکھان۔ مےٚ چھِ وٕچھمُت واریاہ، مےٚ ٲسۍ فرٛٮ۪نٛڈ واریاہ، تِم تہِ ٲسۍ لیکھان۔ ٹھیٖک۔ تَمہِ وقتہٕ ٲسۍ أسۍ پَران یہِ لۄکٕٹۍ ٲسۍ۔ کانٛہہ لٲنا چھا یاد کُنہِ خطٕچ، کیٛاہ اوس تَتھ منٛز لیکھِتھ آسان خوٗنہٕ سۭتۍ، اگر یاد کٔرِو؟ وٕنکیٚس ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ، تہٕ واریاہ ٲسۍ لیکھان، واریاہ ٲسۍ فِلمہِ رِکاڈ ٲسۍ لیکھان، واریاہ ٲسۍ لیکھان۔ زیادٕ ٲسۍ لیکھان مۄغلِ اعظمُک اوس سُہ پیار کیا تو ڈرنا کیا۔ سُہ کاپی اوس، مطلب، یُس بہٕ فِلم وٕچھان، یُس ہیٖرو مےٚ پَسنٛد اوس آسان، بہٕ اوسُس تَتھ تٔمۍ سُنٛد فوٹو لاگان، تَتھ کاپی پٮ۪ٹھ۔ ٹھیٖک۔ زیادٕ اوس دھرمیندرُن فوٹو، بیٚیہِ یِم جان جان راجیش کھنہ، راجیش کھنہ اوس مےٚ زیادٕ پَسنٛد۔ تٔمۍ سُنٛد فوٹو تہِ اوس زیادٕ لاگان، یہِ فِلمہٕ تہِ وٕچھان۔ بیٚیہِ ٲس لگان فِلم، ٲس کُنہِ جایہِ لگان، آز ٲسۍ دِلیٖپ کُمارٕنۍ فِلم، دوران ٲسۍ تور لُکھ۔ تہٕ تَتھ منٛز یہِ تِم حرکات سکنات دھرمیندر اوس نا، تِم ٲسۍ پَتہٕ ییٚتہِ نوجوان تہِ کران تِم حرکات سکنات۔ کیٛاہ ہیوٗ؟ تِم تہِ دَپان، دھرمیندر پٲٹھۍ ہیٖرو رول کران، أڑۍ ٲسۍ دَپان، نسا أسۍ چھِ جبر سِنٛگھ، تَتھ منٛز اوس جبر سِنٛگھ، وِنود کھنہ۔ تِم أڑۍ ٲسۍ دَپان، أسۍ گٔے جبر سِنٛگھ۔ تٔتھۍ منٛز آیوا سُہ چار خان صدٕر ٲسا تٔتھۍ منٛز تٔمِس؟ چار۔ آ، صدٕر تہِ ٲس تَتھ منٛز، آ۔ یہ سوٹ میرا دیکھو، یہ بوٹ میرا دیکھو، جیسے گورا کوئی۔ بوبی ٲس فِلم چلے بوبی۔ تَمہِ پَتہٕ جناب عالی ییٚلہِ سُہ چلے سینماہَس منٛز تہٕ ییٚتہِ کیو لوٗکو درٛاو سُہ فیشن۔ کیٛاہ فیشن آو تَمہِ سۭتۍ؟ تَمہِ ساتہٕ آو سُہ بوبی کیٛاہ اوس تَمہِ ساتہٕ لٲگِتھ سُہ لیڈیٖز پَلو۔ اچھا، کورٮ۪ن یِم کاسٹیوٗم۔ شزیہ سلطان، تَتھ منٛز اوس ڈرٛس واریاہ چیٖز، تَمیُک اثر تہِ پیوٚو واریاہ ییٚتہِ کِنۍ کٲشِر سوسایٹی پٮ۪ٹھ۔ اچھا، کورِ تہِ آسا پَتہٕ یِم فیشنہٕ حساب لاگان پَلو؟ آ، برابر ہیٖرانہِ ہِنٛدۍ پٲٹھۍ ٲسۍ۔ پَلو ٲسۍ تِم آسان، مطلب، کُنہِ ساتہٕ ریشمٕے، ہے، کس نے پہنا؟ ہے، ہُمے ڈِمپل کپاڈیا، ہاں؟ یا شری دیوی چھُنہ ہُتھ منٛز لوگمُت یہِ؟ میٛانہِ موج بیٚنہِ کوٗر، ہے، کیٛاہ دیتے ہے؟ یا بوٗٹھ اوس یِوان، پویِنٹِڈ بوٗٹھ۔ ہے، رش کھنہ نہ لوگ ہُتھ منٛز، ہے، تٔمِس کِتھ پویِنٹِڈ بوٗٹھ لٲگِتھ؟ ہاں؟ لگا دیتے۔ یا دھرم ویٖر میں آیا وہ جوالا بوٗٹھ۔ تہٕ ڈِمانڈ لگٲے، شیخن لٔج ڈِمانڈ جناب عالی۔ کیٛاہ حظ، ہے، بناو حظ جوالا بوٗٹھ۔ ہے، یَتھ حظ چھُ دیُن یوٗتاہ، ہے، کینٛہہ نہ حظ، نہ، اَتھ نہِ حظ زیادَے۔ ژےٚ حظ سمجھ۔ ییٚتہِ اوس کٲشُر واریاہ شوقیٖن یِمَن گوٚژھ۔ اَکھ وقتا گوٚو فٲصلہٕ گوٚو ییٚتہِ راجیش کھنہ آو فِلمَن منٛز۔ سُہ اوس زبردست سُپر سٹار تِمَن دۄہَن۔ تہٕ تٔمۍ سٕے پٮ۪ٹھ تھوٚو پَتہٕ واریاہو نوجوانو مَس، راجیش کھنہ کَٹ ٲسۍ وَنان تَتھ۔ تِم ٲسۍ لاگان راجیش کھنٕنۍ پٲٹھۍ مَس، تھاوان زیوٗٹھ تہٕ تَتھ ٲسۍ وَنان ہِپی مَس ووٚتھُس۔ اچھا۔ ہِپی مَس۔ ہِپی دورٕچ کَتھ کٔرِو، کیٛاہ اوس ہِپی دور؟ ہِپی دور، تَتھ منٛز تہِ ٲسۍ آسان، سُہ اوس زیادٕ انگریز کران۔ ییٚتہِ تہِ ٲسۍ پَتہٕ واریاہو جوانو کوٚر تِم ہِپی مَس تہٕ تھوٚوُکھ زیوٗٹھ واریاہ، تھاوان ٲسۍ تِم تہٕ پَکان ٲسۍ۔ تہٕ تِمن ٲسۍ وَنان، یِم ہسا گٔے ہِپی۔ اَمہِ سۭتۍ چھُ تھوڑا أنٛدرٕ گژھان یہِ سیٹِسفیکشن، مطلب، أنٛدرٕ اوس گژھان تسلی ہیوٗ، اَہَن، مےٚ حظ چھُ یہِ۔ سٕژ تہِ ٲسیا گژھان فِلمہٕ وٕچھنہِ فیشنہٕ موٗجوٗب؟ وٕچھان، آ، سٕژ ٲسۍ سَنان یِمن فِلمن۔ تِم ٲسۍ دَپان، نہ، أسۍ وٕچھو اَتھ منٛز کِژھ چھِ أمۍ قمیٖض ہُنٛد کالر تھوٚومُت، أمۍ کیٛاہ چھِ بٹن کِتھ پٲٹھۍ لٲگمٕتۍ، کیٛاہ۔ کانٛہہ اوس آسان ڈاکٹر، سُہ اوس تَمی انداز یِوان، سُہ اوس کٲنٛسہِ ہیٖرو سٕنٛز کاپی کران، سُہ اوس تِتھَے پٲٹھۍ یِوان ڈاکٹر، بَڑٕ جان پٲٹھۍ یِوان، مَس تھاوان تِتھَے پٲٹھۍ، جِتیندرٕنۍ پٲٹھۍ مَس تھاوان، بَڑٕ سمارٹ باسان اوس تِم، تِم ٲسۍ تہِ لاگان تَمہِ ساتہٕ تی۔ لُکھ ٲسۍ شوقیٖن راجیش کھنٕنۍ پَلو لاگنَس۔ راجیش سٹایل ٲسۍ وَنان تِمَن، امیتابھ بچن سٹایل ٲسۍ وَنان، دھرمیندر سٹایل ٲسۍ وَنان۔ دھرمیندر چھُ مےٚ تہِ خطاب میوٗلمُت، یِمو دیُتمُت تہٕ خٲر وۄنۍ۔ یُس راجیش کھنہ اوس، اَتھ منٛز اوس زیادٕ اَٹریکٹِو، لٔڑکہٕ ٲسۍ اَتھ منٛز زیادٕ دِلچسپی دِوان۔ کیٛازِ؟ یہِ اوس نا تھوڑا رومانٹِک ایٚکٹر۔ أڑۍ ٲسۍ تھاوان نَم زیٖٹھۍ، أڑۍ ٲسۍ تھاوان ژھوٚٹۍ نَم ژھوٚٹۍ۔ نیم پالِش ٲس لگان، یِتھ پٲٹھۍ ہیٖرانٮ۪ن کلر اوس نیم پالِش اوس، تِتھ پٲٹھۍ ٲسۍ لاگان تِم تہِ۔ یا سادھنا کٹ اوس آسان۔ آ، سادھنا۔ آ، سادھنا ٲس فِلم ایٚکٹرٛس اکھ، تٔمِس اوس سُہ تہِ بَڑٕ بہتریٖن شودار مَس، سُہ اوس تھاوان ڈٮ۪کَس تَل کٹ کٔرِتھ۔ سُہ تہِ اوس واریاہ خۄش۔ اگر پَتہٕ ٲسۍ کانٛہہ کٲنٛسہِ وٕچھان لٔڑکی، دَپان ٲسۍ، "ہے، یہِ ہسا چھُ سادھنا کٹُن کوٚرمُت۔" أمِس اوس سادھنا سُنٛد اثر تہِ پیوٚو واریاہ۔ کانٛہہ اگر نِچ ٲس آسان یا فیشنیبل یا کُٹُن ٲسۍ لاگان تِم، کانٛہہ دَپان ٲسۍ، "یہِ ہسا چھِ سایرا بانو۔" سایرا بانوٕنۍ پٲٹھۍ ٲسۍ پَکان یہِ۔ گوٚو یہِ فِلمہِ ہُنٛد اثر اوس واریاہ ییٚتہِ۔ أڑۍ ٲسۍ دھرمیندرُن ڈرٛس، أڑۍ ٲسۍ شتروگھنُن ڈرٛس، سٹایل، گاگل واگل، مطلب کہِ پوٗرٕ اوس، دوٗرِ اوس لگان پتہ پکنہٕ سۭتۍ یہِ چھُ دھرمیندر۔ فِلم ٲسۍ اگر رٮ۪تس کھنٛڈس اوس چلان، ریٚتھس اوس آسان فیشن آمُت۔ یہِ چھُ پرٛٲنۍ ریکارڈ محمد رفیع کِنۍ۔ تہٕ تِم اوسُس بہٕ لیکھِتھ تھاوان کاپی پٮ۪ٹھ، محمد رفیع کِنۍ ریکارڈ۔ سُہ اوسُس بہٕ تھاوان کاپی، بیٚیہِ چھِ کاپی وُنہِ تہِ موجوٗد، سۄ زٕ کاپی چھِ مےٚ گرِ موجوٗد، بہٕ چھُس پتہٕ پرٛٲنۍ ریکارڈ تھاوان لیکھِتھ محمد رفیع کِنۍ۔ راجیش کھنُن زیادٕ کٹ۔ ہِپی۔ ہِپی کٹ، آ، سُہ اوس مشہوٗر سانہِ وقتہٕ۔ بیٚیہِ راجیش کھنٕنۍ فِلم اکھ، تَتھ منٛز ٲس أمِس دٔج ڈٮ۪کَس لٲگِتھ۔ دُشمن۔ آ، سُہ اوس دُشمن فِلم، آ۔ پَتہٕ اوسا ییٚتہِ تہِ لوٗکھ؟ آ، ییٚتہِ تہِ ٲسۍ واریاہ لٔڑکہٕ لاگان، آ، وۄنۍ زیادٕ وٕچھ نہٕ سُہ، تَتھ منٛز ٲسۍ، اگر تَمیُک اثر اوس زیادٕ پیوٚمُت ٹرٛانسپوٹ اِنڈسٹری منٛز یِم کٲم ٲسۍ کران، تِمَن ہِنٛدۍ تِم کلینر ٲسۍ تِم زیادٕ لاگان تِم دَجہِ۔ تِم ٲسۍ لاگان، کلینر ٲسۍ لاگان دَجہِ۔ بہٕ اوسُس پَتہٕ تِم ریکارڈ یاد تہِ کران۔ محمد رفیع کِنۍ، میکسِمم اوسُس محمد رفیع کِنۍ ریکارڈ بہٕ یاد کران۔ کاپی چھِ مےٚ وُنہِ تہِ موٗجوٗد، بیٚیہِ چھِ فوٹوگراف چھِ مےٚ یِم ہیٖروَن ہِنٛدۍ، سۄ کاپی چھِ مےٚ موٗجوٗد۔ بچپنا اکھ، بچپنا میں اکھ۔